عوام کی مسائل کو اعلی حکام تک پہنچانے کے لیے سہارا کشمیر سہارا کشمیر ہر نیوز کے ساتھ نو میں ماجروس دنیا دزے لگیو پنین موج کت سا بنے موجی لگ ہے چونس آسنس یا جہانس چین سے شوب چھم نظری السلام علیکم وچھو تہن میزبان ڈار محمود رفی سہارا کشمیر تن خیر مقدم نظر انا پنس پروگرام مز کان شخصیت سون مقصد سے یوتھ تحت تک گھس کھان اہم انفارمیشن واتن نظر ازک سن مہمان سہیل فیاض شلوتی نم شلوتس من روزان ول نظرین کرو ام سی زان کوشش کیم سی خیالات حال ہی ام سو اخ ورد گو وائرل تت متعلق زان کوشش کرو سہیل صاحب السلام علیکم وعلیکم السلام السلام علیکم سہیل صاحب یہ تہند یہ آغاز گو گیونک یہ کر پہ گو سٹارٹ مے گئی لگ بھگ پانچ سات وری ست مے فادر ات ستھ کران فیاض احمد شلوتی یم زن تعارف ماتحج تم اس ات ست تم بعد کو مے شوق مے گئی ون پانچ سات وری ات ست اگر تہن سکول کت کرو تہن سکول کتان گئی تعلیم ونکس پران کالجس بس گریجویشن کر ماشاء اللہ سہیل صاحب پریت کھانا ٹھانڈا مے گھس نوکری ملن بہ نسا فنس روزان سری دور دور کر کوشش خاص کر ازک نوجوان چھ ات خاص پسند کران کہین تہ کیاز کرو یہ پسند تہ کیاز ژھن نوکری کہین وچھ اگر سری یسان گھو بنانے ڈاکٹر سری بنانا ڈاکٹر اگر سری یسان گھو بنانے انجینئر سری بنانا پلیٹ فارمن ہن کمی کی بس وچ محنت ضرورت مے اس فادر تہ یہ ست بس پران تہ البتہ مے اس امک شوق مے باسا یہ ٹھیک مے تھو فادر سز کان جاری اگر رہبر سی کت کرو تہ رہبر کس ہچنے ون من ہس فادر مے اس فادر یس ست تمہیں کر مے رہبری تہس اخ حالی اخ بات گو وائرل سہ ماجہ پہ سہ ہو سان ناظرین بوزنی برداشت کر مے تھاجو ہنی ہنے لگیو پنین موج کت سا بنے مے تھاجو ہنی ہنے لگیو پنین موج کت سا بنے کوئی ماجروس کور کیا کرے لگیو پنین موج کت سا بنے موج چھ آسان آش موج چھ چشمن گاش موج چھ آسان آش لگیو موج چھ چشمن گاش نو میں ماجروس دنیا دزے لگیو پنین موج کت سا بنے تو میں ماجروس دنیا دزے لگیو پنین موج کت سا بنے ہوئی ماجروس کور کیا کرے لگیو پنین موج کت سا بنے ماشاء اللہ واریہ اصل تہ واریہ اصل بات گیومت تو ات پہ درد تو واریہ سہیل صاحب عام طور چھ تہ یہ سٹیڈیس مز گیوان تہ چھ گژھان خاندر خوندر مز تہ مز گژھان تہ گیونی آ چھ گژھان محفلن مز خاندر مز تہ کیا مش اس روزی ہوئے سٹیج پروگرام چھ کران خاندر فنکشن اس محفل اس چھ گژھان یہ عام طور چھ سی خان خان صوفی بزرگ آسان تہ مز چھ گژھان گیونی آ تور من صوفی صوفی محفل مز چھ گژھان یا کو صوفی شعر سن دوہ اس تور کلچر ایونٹ اس آسان تور چھ گژھان خاندرن پٹھ چھ گژھان پرتھ کا ایونٹ چھ کران تۄہہِ چھا آمُت پنٕنہِ یہِ کٔشیٖر نٮ۪بر کُنہِ جایہِ موقعہٕ گژھنَس آ بہٕ چھُس گوٚمُت گۄڈنٮ۪تھٕے یَتھ پنٛنِس جے اینٛڈ کے سٲرسٕے دہلی تہِ چھُس بہٕ گوٚمُت آ فارِن چھُس نہٕ وٕنہِ گوٚمُت کِہیٖنۍ اِنڈیا چھُس بہٕ پھِرمُت سٲرسٕے اِنڈیاہَس کَتھ جایہِ چھُ گوٚمُت أسۍ ٲسۍ 2015 منٛز ٲسۍ أسۍ تامِل ناڈوٗ تمہِ پَتہٕ اوسُس مُمبَے تہِ ٲسۍ دہلی منٛز چھِ آسان یُس تۄہہِ مُمبے منٛز چھُ اختر احمد تَتہِ چھِ فِلمہِ یہِ ماحول تَتہِ چھِ اردوٗ زیادٕ گٮ۪وُن تہٕ اَتہِ کوٗتاہ تُہُنٛد یہِ پَسنٛد یہِ کٲشُر نہ اَسہِ چھِنا فوک موٗجوٗب نِوان ییٚتہِ پٮ۪ٹھ أسۍ نِکھ تامِل ناڈوٗ تِمن یی تَتہِ لُکو کوٗتاہ کوٚر یہِ پَسنٛد واریاہ اَسہِ چھِ نِوان اَمے موٗجوٗب کَشمیٖر فوک یُتھُے تِمن ضوٚرَتھ آسہِ اَمہِ موٗجوٗب چھِ أسۍ نِوان ییٚمہِ ساتہٕ تۄہہِ تامِل ناڈوٗ تَتھ کُس بٲتھ گوٚو تۄہہِ تِمن ناظرین کُس بٲتھ گوٚو برٛہم دِتھ واجہِ تھسا نارے ہو نارے غم چھُم یار ماراوے راوے راوے غم چھُم یار ماراوے
برم دیت واج تسا نائے ہو نائے گم چھم یار ماراوے راوے راوے گم چھم یار ماراوے برم دیت واج تسا نائے ہو نائے گم چھم یار ماراوے راوے راوے گم چھم یار ماراوے سٹا اصل سہیل صٲب مےٚ ؤنۍ تو تُہۍ عام تُہۍ چھُو فادر صٲب تہِ گیٚوان سُہ چھُ ماشاء اللہ سانہِ کٔشیٖر منٛز بَڑٕ فیمَس مشہوٗر چھُ تۄہہِ ما گژھان کُنہِ ساتہٕ سُہ اٮ۪کسل ییٚلہِ مےٚ یہِ کُنہِ جایہِ آسہِ کانٛہہ کَمپِٹِشَن آسہِ تہِ آسہِ یِہوے اٮ۪کسٮ۪پٹ فادر بیٚیہِ سایڈ تَتھ ما گژھان تٔمِس گژھان سُہ پَنُن جان جاتہِ یِوان تہِ کیٛاہ گژھان نہ جاتہِ چھِنہٕ گژھان کینٛہہ اَصٕل پٲٹھۍ بہٕ حظ چھُس منٛدچھان پَہمَتھ البتہ تٔمۍ دِتو ہمیشہِ اَسہِ اَتھ پٮ۪ٹھ سُہ چھُ کَران مےٚ واریاہ اٮ۪نکَریج فادر چھُ آمُت موقعہٕ تۄہہِ کُنہِ ساتہٕ أکسٕے سِٹیج پٮ۪ٹھ گٮ۪ونَس آ واریاہَن جایَن شُمارٕے چھِنہٕ عام طور چھِ أسۍ آسان یِم أسۍ ڈے دۄہَس کُنہِ ساتہٕ پرٛوگرام چھِ آسان تورٕ چھِ أسۍ بُلاوان اگر تٔمِس آسہِ پرٛوگرام تٔمِس چھِ وَنان یَنجُن سۭتۍ اگر مےٚ تہِ آسہِ کُنہِ ساتہٕ تِم چھِ وَنان فادر أنجُن سۭتۍ ٹھیٖک تُہۍ چھِو ماشاء اللہ کالیج چھِ پَران وٕنکٮ۪ن تُہٕنٛز پَڑٲے تہِ چَلان وٕنکٮ۪ن تۄہہِ ما گژھان اَتھ یہِ یورٕ سُہ گٮ۪ونہٕ سۭتۍ آسان واپَس کیٚنٛہہ اَسہِ چھِ زیادٕ تَر آسان راتَس منٛز راتَس گٮ۪وُن دۄہلہِ چھِ آسان کٔرِتھ کَم تۄہہِ ما گژھان پَڑایہِ منٛز پَنٕنۍ کیٚنٛہہ ڈِسٹٔرٕب گژھان گژھان چھِ وٕچھو پَڑٲے تہِ چھِ جٲری تھاوٕنۍ گژھان چھِ تہٕ وۄنۍ گوٚو کَران چھِ مٮ۪نیج چھِ کَران عام طور سانہِ کٔشیٖرِ منٛز چھُنہٕ تیوٗت یَتھ سٲنِس یَتھ کَلچَرَس یہِ اوس برونٛہہ اوس 10 ؤری برونٛہہ اوس اَتھ اَمیُک مَزٕ یا 10 ؤری برونٛہہ کَرو آز چھُنہٕ تیوٗت اَتھ تۄہہِ کیٛاہ باسان اَتھ منٛز نہ مَزٕ چھُ بَرابَر تیُتھُے وۄنۍ چھِ وۄنۍ گوٚو تھوڑا ٹرٛینٛڈ چھِ چینٛج ہیوٗ گژھان مطلب واریاہ سِنٛگَر درٛاے ماشاء اللہ اَصٕل بہٕ وَنہٕ نہٕ تہِ کینٛہہ میٛانہِ خٲطرٕ وَنہٕ کہِ واریاہ اَصٕل درٛاے البتہ وۄنۍ چھِ یہِ تھوڑا نوٚو نوٚو اَژان تہٕ پَتہٕ چھِ یِوان سَمٕجھ لُکَن کیٛاہ چھِ اَصلی دٔلیٖل کیٛاہ چھِ کیٛاہ نہٕ چھِ البتہ اَسہِ پَزِ تھاوُن پَنُن فوک یُس کٲشُر چھُ اَتھ پَزِ اَسہِ بَرُن لول تِکیٛازِ یِہوے ہیٚکہِ أسۍ واتٕنۍ اگر اَسہِ کُنہِ ساتہٕ فارِن تہِ آسہِ بُلاو سُہ آسہِ اَسہِ اَمے فوک سۭتۍ اَمے کٲشِرِ سۭتۍ نہ کہِ ہِندی أسۍ نِکھ نٮ۪بَر تَتہِ ووٚنُکھ نہٕ اَسہِ اُردو کِہیٖنۍ کیٛازِ اُردو گٮ۪وَن وٲلۍ چھِ تِمَن تَتہِ تہِ واریاہ أسۍ نِکھ اَمہِ موٗجوٗب کَشمیٖری فوک موٗجوٗب نہ کہِ ہِندی گٮ۪ونہٕ موٗجوٗب تۄہہِ چھُو آمُت کانٛہہ وٕنِس تانۍ کانٛہہ اٮ۪واڈ دِنَس یہِ سانہِ گورمٮ۪نٛٹ طرفہٕ جے اینٛڈ کے گورمٮ۪نٛٹ طرفہٕ یا نیٚبرِم گورمٮ۪نٛٹ طرفہٕ نہ نہ گورمٮ۪نٛٹ اٮ۪واڈ آو وٕنہِ پرٛایویٹ اٮ۪واڈ آے واریاہ دِنہٕ تہٕ البتہ وٕنہِ آو نہٕ کینٛہہ اِنشاء اللہ اُمید چھِ فِلحال چھِ زِٹھٮ۪ن چھِ مِلان سُہ تہِ چھِ واریاہ خۄش قٕسمَتی اِنشاء اللہ سون تہِ آسہِ وقت اَسہِ تہِ میلہِ مےٚ ووٚن تَس یِم تِہُنٛد یار دوس چھِ تِمو وَنان تٔمِس تۄہہِ تُہۍ چھُو گٮ۪وان تُہۍ چھُو یَپٲرۍ کالیج کانٛہہ ٹَس نہٕ وٕچھان کَران چھِ آ واریاہ یِوان ٲسۍ کَرنہٕ واریاہ ٲسۍ یِوان البتہ ییٚلہِ پَتہٕ تِمَن تہِ مِلیو کُنہِ ساتہٕ چھِ کانٛہہ یار آسان مےٚ سۭتۍ کُنہِ جایہِ گژھان ییٚلہِ تَتہِ اَکھ بیٛاکھ چھِ مےٚ زَنان سُہیل یارَس یار تہِ چھِ خۄشی گژھان وۄنۍ باسیٛو تِمَن تہِ أمِس مِلیو اَتھ پٮ۪ٹھ اَصٕل پَلیٹفارم تِم تہِ چھِ وۄنۍ خۄش گژھان وۄنۍ چھِنہٕ کَران کٕہٕنۍ کینٛہہ تۄہہِ چھا باسان پَنُن یَتھ روزگار سٲنۍ یَتھ یُس پَنُن یُس فوک میوٗزِک چھُ اَسہِ کٲشُر میوٗزِک چھُ اَتھ منٛز پَنُن روزگار پَکان تۄہہِ گَرٕ پَکہِ اَصٕل شُکُر خۄدایَس کُن پَکان چھِ اِنشاء اللہ محنت چھِ کَرٕنۍ پَکہِ اِنشاء اللہ أسۍ اوس فادَر تَمہِ وَرٲے کَران کِہیٖنۍ اِنشاء اللہ محنت چھِ تھاوٕنۍ جٲری اِنشاء اللہ بیٚیہِ یی چھِ بیٚیہِ کیٛاہ چھِ پَران چھِ پَتہٕ گوٚو وٕچھو اگر خۄدایَن آسہِ نوکری تہِ تھٲومٕژ اَتھ فِلحال چھِ پَکان ییٚتہِ پٮ۪ٹھ تۄہہِ آمٕژ زانٛہہ ریڈیو کَشمیٖرَس یا ٹی وی سٹیشنَس منٛز گٮ۪ونُک موقعہٕ آ بہٕ چھُس ایبروڈ ریڈیو آ بہٕ چھُس ایبروڈ ریڈیو پٮ۪ٹھ کَلچَر اٮ۪کیڈمی چھِ کَران اِوٮ۪نٛٹ تِم چھِ کَران اَسہِ ہایَر ٹھیٖک چھُ سہیل صٲب عام طور اگر أسۍ 10 ؤری برونٛہہ کَتھ کَرو سانہِ کٔشیٖرِ منٛز اوس چَلان سُہ میوٗزِک اوس چَلان سُہ اوس لُکھ کَران واریاہ پَسنٛد کینٛہہ ٹایم گوٚو تہٕ 1-2 ؤری وۄنۍ آو پاپ میوٗزِک تۄہہِ چھا باسان اَتھ منٛز کینٛہہ فرق کینٛہہ فرق چھِ آسمان آسمان پٮ۪وان حظ چھِ تہٕ وقتہٕ طورَن چھِ پٮ۪وان البتہ پَتہٕ چھِ ووٚنمَے نہ حظ مےٚ ووٚن اَمہِ برونٛٹھ تۄہہِ سُہ کَتھ پَتہٕ چھِ لُکَن یِوان پانَے سَمٕجھ کیٛاہ چھُ یُس زَن پَنُن فوک چھُ اِنشاء اللہ یہِ چھِ سَرَس تہِ روزِ سَرَس اَتھ ہیٚکہِ نہٕ کٕہٕنۍ میوٗزِک دَبٲیِتھ سٲنۍ لُکھ کیٛاہ کَران زیادٕ پَسنٛد خاص سٲنۍ نوجوان کیٛاہ تۄہہِ چھُو زیادٕ تَر عام تَر آسان پَنٕنۍ یوٗٹیوٗب چَنل تہِ تۄہہِ آسہِ کَمنٛٹ تہِ یِوان تَتھ منٛز کیٛاہ چھُ باسان مےٚ چھِ باسان بہٕ وَنہٕ پَنٕنۍ دٔلیٖل اگر أسۍ کانٛہہ کُنہِ جایہِ خاندرَس پٮ۪ٹھ نی ایز فوک پرٛون اگر کانٛہہ صوٗفی محفل بوزان نی ایز فوک کَلچَر اٮ۪کیڈمی وٲلۍ چھِ أسۍ کَران کُنہِ جایہِ ہایَر ایز فوک بہٕ وَنہٕ پَنٕنۍ دٔلیٖل ایز فوک طرفہٕ سہیل صٲب تُہۍ گوٚو واریاہَن جایَن بُزرگَن گوٚو تۄہہِ گٮ۪ونہِ راتَس تَتھ منٛز کانٛہہ تۄہہِ خاص کانٛہہ بٲتھ یُس زیادٕ تَر پَسنٛد چھُ پنٛنِس دِلَس یِمَن سُے بُزرگَن بوزناوُن سُہ بوزنٲیِو سانٮ۪ن ناظرین بے درد داد چاند سور ہو سپدا سوئی لئی مٹھیا میان یارو لو اتی اتی روز تو زی کتھ بو
دوستو سر ہو وندے سر دارو لو بے درد داد چان سہیل صاحب سانی کشیر من چھ اک فیمس صوفی بزرگ لال ارگن تم سن کان کلام بوزنے تم تت درایک جا وت لج ڈیری اسی اور سیری وات کت چان مت گئی عشق زنجیری اسی اور سیری وات تت درایک جا وت لج ڈیری اسی اور سیری وات کت چان مت گئی عشق زنجیری اسی اور سیری وات بلا دبتی والا میں دبنم سلاتے سامان بلا دبتی والا میں دبنم سلاتے سامان سلاتے سامان شلاو تو سبتیام جیری ایسی اور سیری وات کتی چانی میں تی گئی عشق زنجیری ایسی اور سیری وات تت درایک جا وت لج ڈیری اسی اور سیری وات کت چانی مت گئی عشق زنجیری اسی اور سیری وات لال صاحب یاری گائی مز موئی خانس معرفت بوگراوان لال صاحب یاری گائی مز موئی خانس معرفت بوگراوان معرفت چھ بوگراوان پننے نارمان پر دن سیری اسی اور سیری وات کت چانی مت گئی عشق زنجیری اسی اور سیری وات تت درایک جا وت لج ڈیری اسی اور سیری وات کت چانی مت گئی عشق زنجیری اسی اور سیری وات وریا سچرا روت لال صاحب کلام من چھن پرژھنچ ضرورت ہے تمہ سٹھا سنی آ مولل آن سن نوجوان یسان ات کارس کن نیون ہم تھی سنگنگ گونس یسان کر تہند خطر کیا میسیج تم کیا پہ کر بس یہ میسیج مین تم اگر تمہن کن تار شوق شوق گڈ گھس شوق تم پہ تر کارس پہ کریں محنت تو یون لوگن برہ کن کھوژن چھ تہ کیا نوجوان سن نئی پوچھ ہاں ایز فرینڈلی مے نش یہ تان تمہن ہاں شکر خۄدایَس کُن اگر کٲنٛسہِ کٲنٛسہِ لارِ کیٚنٛہہ یا اَسہِ تہِ أسۍ تہِ چھِ وٕنکیٚس گژھان پانہٕ ہیٚچھنہِ کیٛازِ مَردٕکِس زَمانَس تانۍ چھِ ہیٚچھُن یورٕ تہِ چھِ یِوان واریاہ ایز فرٛٮ۪نٛڈلی اَسہِ نِش یہِ تہِ چھِ تِم چھِ نِوان تہِ سٹیڈیو چھُ یِوان میون سُہ رِکاڈِنٛگ چھِ کَران ییٚتہِ واریاہ چھِ یِوان یور رِکاڈِنٛگ تہِ کَرنہِ ہیٚچھنہِ تہِ تہٕ واریاہ چھِ یِوان سُہ صٲب تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکرِیا تَتھ تہٕ پَنُن قۭمتہِ شُکرِیا شُکرِیا ناظرین یِم ٲسۍ اَسہِ سۭتۍ سُہیل فیاض یِمو پَنٕنۍ قۭمتی وقت دیُت ناظرین دِ اِجازت بہٕ چھُس تُہُنٛد میزبان ڈار محمد رفیٖق خُدا حافِظ